أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم صل على محمد وآل محمد مضمون درخواست يمك مصنف چه سيد اسد الله صفي محب Nat gachna bakht beda مصنف تم وقتچ ذکر کران عرض کران خدایا گژھنا سون وقت بیدار سانہِ وقت دیریا امام زمان علیہ السلام تو وسلام تِکیازِ أسۍ آمٕتۍ مُشکِلن منٛز ہیٚنہٕ دپان یہِ مُصنِف ییٚلہِ پنٛدہٲیِم شابان چھُ آسان أسۍ چھِ امہِ شبہٕ امہِ پٔتمہِ پہر امہِ شب کہِ پٔتمہِ پہر اکھ عریض لیکھان تتھ پٮ۪ٹھ پنٕنۍ مُہِم لیکھان تتھ پٮ۪ٹھ پنٕنۍ حاجت لیکھان پتراوان دٔریاوس منٛز دپان یِتھُے سُہ دٔریاوس منٛز گژھان چھِ سُہ چھُ فوراً واتان امام زمان علیہ السلام تہٕ وسلام نِش سُہ چھُ یِمن کران دسکر یی ونان ذٲکر دپان چھن تس جنا بس سوا روشن کا وتھا دنیا اشرار چھ ابرار جولا چھو مُصنِف دپان کیازِ گوٚژھ وقتُک امام ظہوٗر کرُن دپان وارِس ذُلفِقار یک دفعہ نیرِ نار
Emin adlı be kya kariya mun mulhidan munikran karya sa ban sa ba tahitya ga chan ja تم منکر لوک آسان یم بے دین لوک آسان یمن کیا کریا سون وقتک امام امس ذوالفقار سید نیاک گردن تھوت تلیت انصاف چکو رسی پیٹ بے پا سنیف دپان یل امام اس کو نظر ترای شرمند گچاو اس تم منزلو تی کیا چھن کرمچ کا جان آما Тапуас агсаню на пыси амар Ася кайта ба Афсусае мали дуния یہاں کر جلا گرے گرے کرتا نظر کرام مگتا و دو سپون اسیان مومی